انصاف کرو۔ ڈرائیوروں کے ساتھ انصاف کرو۔ ڈرائیوروں کے ساتھ انصاف کرو۔ اگر سا أکۍ ڈرائیورن 110 رۄپیہِ کِراے۔ شوکت احمد، سِنو پانتا چوک۔ بہٕ چھُس سومو owners union joint secretary. سر، مےٚ آو ٹریفک ڈرائیور، دوٚپُن مےٚ کوٚر سوارِ تھوڑا بدتہذیٖبی کِرایہِ پٮ۪ٹھ۔ مےٚ دوٚپُس پرواے چھُنہٕ کینٛہہ، أسۍ چھِ گۄڈَے تِمن وَنان تُہۍ مہٕ کٔرِو لڑایہِ سوارٮ۪ن سۭتۍ کِہیٖنۍ، تُہۍ ہٲیِو پَنُن ریٹ لِسٹ، یہِ اَسہِ پَنُن حق چھُ تُہۍ رٔٹِو تی۔ بہٕ درٛاوُس سر، ییٖتِس کالَس ٲس ٹریفک والیو گٲڑۍ پھِرمٕژ، سُہ اوس گوٚمُت ٹریفک والٮ۪ن نِش سوٲرۍ۔ اَمہِ پَتہٕ گوس بہٕ ٹریفک والٮ۪ن نِش سر، بہٕ گوس یِمَن، مےٚ دوٚپُس تُہۍ وٕچھِو یہِ ریٹ لِسٹ، یہِ چھُ دیُتمُت سر آر ٹی او صٲبَن۔ یَتھ چھِ لیکھِتھ 2.55 پٔر کِلوٗمیٖٹر سر۔ یِم چھِ نیران 51 کِلوٗمیٖٹر اننت ناگ۔ اَتھ چھِ نیران کِراے سر 24 رۄپیہِ، 124 رۄپیہِ 95 پونٛسہٕ سر۔ ٹریفک وول ووٚتھ، تٔمۍ ژھُن ریٹ لِسٹ ژٔٹِتھ، تٔمۍ دِتۍ مےٚ چوب، دوٚپُن ژٕ کُس چھُکھ، ژٕ کَرَکھ اَتھ بارَس منٛز کَتھ، بہٕ چھُس کَران ڈرائیورَس سۭتۍ کَتھ سر۔ مےٚ دوٚپُس بہٕ آوُس یوٗنین کہِ طرفہٕ سر، بہٕ چھُس جویِنٹ سیکرٹری سومو اونرز یوٗنینَس۔ یہِ ووت اورٕ، أمۍ ترٛٲے مےٚ ڈنٛڈٕ دَب پانٛژھ شےٚ، أمۍ ترٛٲے مےٚ چپاتھ پانٛژھ شےٚ سر، بہٕ چھُس زخمی ییٚکیٛاہ یَپٲرۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ مےٚ ووٚن اَتھَس واریاہو یِم تماشہٕ گیٖر ٲسۍ، کٲشِر پٲٹھۍ یُس ڈرائیور طبقہٕ چھُ، یِمو ووٚن ژٕ کیٛازِ ووٚتھُکھ نہٕ أمِس واپس؟ مےٚ دوٚپ نہ، یہِ چھِ وردی، اگرے أمِس اکھ بوٹُن ژھیٚنہِ، بہٕ چھُس تَتھ جُرُم گژھان، مےٚ پٮ۪ٹھ چھُ جُرُم کھسان، کیٛازِ مےٚ کَرِ نہٕ پَتہٕ پٔتۍ کِنۍ سپورٹ کٕہٕنۍ۔ یُس اَتھَس پبلِک آسہِ، سُہ آسہِ پانَس پانَس گوٚمُت۔ مےٚ چھِ پَے یہِ چھُ وردی وول، بہٕ ہٮ۪کہٕ نہٕ أمِس تھپھ ترٛٲیِتھ کِہیٖنۍ۔ یہِ لٲیِن، یہِ کوٗتاہ لایہِ، أمِس پٮ۪ٹھ کَرٕ بہٕ قانوٗنی کاروٲیی۔ اَمہِ پَتہٕ گوس بہٕ سر پانتا چوک پُلیٖس سٹیشن، تَتہِ ووٚن ایس ایچ او صٲبَس، بہٕ گوس گۄڈٕ مُنشَس نِش، مُنشاتَس منٛز، تَتہِ گوس بہٕ، تٔمۍ ووٚن ژٕ گژھ ایس ایچ او صٲبَس نِش۔ ایس ایچ او صٲبَن کٔر کٲم، تٔمۍ ووٚن، دوٚپُن کیٛاہ دٔلیٖل؟ مےٚ سر یِتھ پٲٹھۍ حظ گٔے دٔلیٖل، أمۍ حظ لوے مےٚ سر، مےٚ نہ حظ تُل اَتھ پَتہٕ کینٛہہ، دوٚپُن اَصٕل کوٚر مےٚ، أمۍ حظ دیُت مےٚ دَکہٕ۔ سر بہٕ حظ درٛاوُس نٮ۪بر، مےٚ حظ کوٚر پنٛنِس یوٗنینَس آلو، مےٚ حظ یِتھ پٲٹھۍ گوٚو مسلہٕ، اَسہِ حظ کٔر سٔروِس بنٛد۔ شالٹینگ، اننت ناگ، بوٗتھ پور، پُلوامہ، اَسہِ حظ کٔر سٔروِس بنٛد۔ سر، اگر حظ اَسہِ ریٹ لِسٹ چھُ دیُتمُت آر ٹی او صٲبَن، اگرے نوٚو ریٹ لِسٹ چھُ کینٛہہ، سُے دِیِن، أسۍ کَرو سُے فالو۔ مگر اگر اَسہِ روٚٹمُت چھُ مارٕچ ٹُو مارٕچ، 2021 مارٕچ چھُ اَسہِ پرٛون لِسٹ، ریٹ لِسٹ۔ یِہوٚے ریٹ لِسٹ میلہِ اَسہِ 2024 مارٕچ، اینڈِنٛگ مارٕچ۔ مگر فی الحال پرٛون چھُ اَسہِ کَرُن فالو۔ اگر أسۍ سُے چھِ فالو کَران، وۄنۍ کیٛاہ چھِ یَژھان جناب تُہۍ؟ أسۍ چھِ یَژھان، اگر أمۍ ٹریفک وٲلۍ مےٚ لوے، أمۍ کَتھ حقَس منٛز لوے مےٚ؟ اگر ڈرائیور اوس یورٕ کَنۍ، بہٕ آوُس أمِس ایز یوٗنین طرفہٕ زیُٹھ۔ أمِس ٲس نہٕ پَے یہِ چھُ زیُٹھ، مگر یہِ کَتھ حقَس منٛز ہیٚکہِ مےٚ لٲیِتھ؟ بہٕ چھُس یَژھان قانوٗنی کاروٲیی کَرٕنۍ أمِس ٹریفک وٲلِس۔ بیٚیہِ کَرٕنۍ گٲڑۍ سیٖز۔ أمۍ کَتھ وجہَس پٮ۪ٹھ کٔر گٲڑۍ سیٖز؟ یہِ ہیٚکیٛاہ بوٚڑ گٲڑۍ چالان کٔرِتھ؟ أمۍ سُنٛد حق چھُ چالان کَرُن، بیٚیہِ چھُنہٕ أمۍ سُنٛد حق۔